السلام علیکم۔ آز بناوو أسۍ رسگول۔ یِم آسان واریاہ مزٕدار تہٕ بیٚیہِ ییٚلہِ گری چھِ بناوان، یِم چھِ آسان صاف تہٕ شِفاف تہِ۔ تہٕ وۄمید چھِ زِ تۄہہِ یِنو یِم رسگولہٕ پسنٛد تہٕ تُہۍ تہِ بنٲیِو۔ پٔکِو، کرو أسۍ شروٗع۔ ساروی کھۄتہٕ گۄڈٕنٮ۪تھ نی مےٚ یَتھ بانَس منٛز یہِ ژامَن۔ ژامَن نی مےٚ اوٚڑ کِلوٗ۔ یہِ چھِ مےٚ بازرٕ ژامَن أنۍمٕژ، واریاہ اَصٕل ژامَن۔ تہٕ أسۍ ہٮ۪کو گَری ژامَن بَنٲیِتھ تہٕ تٔتھۍ رسگول بَنٲیِتھ۔ تہٕ یَتھ ژامنہِ چھُ اَسہِ صحیح پٲٹھۍ مانٛڈ دیُن، یِتھ کٔنۍ أسۍ اوٹ چھِ مانٛڈان، یِتھَے کٔنۍ چھُ اَسہِ یہِ ژامَن تہِ مانٛڈٕنۍ صحیح پٲٹھۍ۔ یہِ گژھِ مِہِنہٕ گژھٕنۍ۔ تہٕ وٕچھ حظ، مِہِنہٕ گٔژھِتھ بَناوو أسۍ یِتھ کٔنۍ یہِ گولہٕ ہیوٗ۔ یَتھ لَگَن 5-10 مِنَٹ تیار گژھنَس۔ تہٕ اَمہِ پَتہٕ کیٛاہ کَرو أسۍ؟ اَمہِ پَتہٕ یِتھ کٔنۍ أسۍ پیڑٕ چھِ تُلان، یِتھَے کٔنۍ تُلو أسۍ لۄکٕٹۍ لۄکٕٹۍ پیڑٕ تہٕ بَناوو أسۍ یَتھ لۄکچہِ لۄکچہِ بالہٕ۔ یہِ چھِ اَصٕل پٲٹھۍ یہِ بال بَناوان، اَتھ گژھِ نہٕ کرٛیک روزُن کینٛہہ۔ تہٕ تھاوو أسۍ یہِ یِکُن۔ یِتھَے کٔنۍ بَناوو أسۍ باقٕے بالہٕ تہِ۔ وٕچھ حظ، اَکھ، زٕ، ترٛےٚ، ژور، پانٛژھ، شےٚ، سَتھ، ٲٹھ، نَو، 10، 11، 12، 13، 14، 15 تہٕ 16 بالہٕ بَنے اَسہِ یَتھ ژامنہِ أڑِس کِلوَس۔ یَتھ تھاوٕ بہٕ پٮ۪ٹھٕ یہِ دٔج، تھاوَن بہٕ سایڈَس کُن۔ یَپٲرۍ زالہٕ بہٕ وۄنۍ گیس۔ گیسَس پٮ۪ٹھ تھٲو مےٚ یہِ کَڑٲے۔ کَڑایہِ منٛز ترٛاوٕ بہٕ یِم آبَس زٕ بٔڑۍ کَپ۔ تہٕ بیٚیہِ ترٛاوٕ بہٕ یہِ بٔڑ اَکھ کَوٕلۍ یَتھ کھنٛڈ۔ کھنٛڈ چھُ مےٚ نیوٗمُت 200 گرٛام تہٕ 400 ml چھُ مےٚ نیوٗمُت آب۔ یَتھ ترٛٲے مےٚ ژور سَبٕز ٲلہٕ تہٕ دِمو أسۍ یَتھ کھَلَن۔ سَبٕز ٲلو سۭتۍ چھِ یَتھ واریاہ اَصٕل مُشُک یِوان۔ تہٕ یہِ گرٛٮ۪کناوہون أسۍ 5-6 مِنَٹ گٔژھِتھ، یُتھُے یہِ گرٛٮ۪کہِ تہٕ پٮ۪ٹھٕ ترٛاوٕ بہٕ ییٚتہِ یِم وارٕ وارٕ اَکہِ اَکہِ یِم سٲری رسگول یِم اَسہِ تیار کٔرۍ، یِم لۄکچہِ لۄکچہِ بالہٕ۔ یِم چھِ وارٕ وارَے ترٛاونہِ، نَتہٕ پھَٹَن یِم۔ آرام سان۔ تہٕ یِم سارے بالہٕ ترٛٲوِتھ وۄنۍ گرٛٮ۪کَن یِم، پٮ۪ٹھٕ تھاوٕ بہٕ یَتھ ڈَکھنہٕ۔ تہٕ 10 مِنٹَن لٔتِس پٮ۪ٹھ کَرَکھ بہٕ یِم تیار۔ 10 مِنَٹ گٔژھِتھ وٕچھ حظ، یِم چھِ ہُنیمٕتۍ۔ وٕچھ حظ۔ تہٕ اَمہِ پَتہٕ کیٛاہ کَرٕ بہٕ؟ اَمہِ پَتہٕ اوٚن مےٚ یہِ فرٛجُک یہِ شیٖنہٕ آب۔ شیٖنہٕ آبَس منٛز ترٛاوَکھ بہٕ یِم اَکہِ اَکہِ اوٗرۍ۔ وٕچھ حظ۔ یہِ چِڑَن بہٕ، یِم چھِ بالہٕ بہٕ، اَمہِ سۭتۍ چھُ کیٛاہ گژھان؟ اَمہِ سۭتۍ چھِ یِم دَرِ گژھان، ییٚلہِ یِم شیٖنہٕ آبَس منٛز چھِ أسۍ ترٛاوان۔ یِم تھاوَکھ بہٕ لگ بگ 10-15 مِنٹَن یِتھَے کٔنۍ، ییٚتھۍ شیٖنہٕ آبَس منٛز، کالہِ یِم تھوڑا شیپ نِن۔ وٕچھ حظ۔ وۄنۍ کیٛاہ کَرٕ بہٕ؟ وۄنۍ ترٛاوٕ بہٕ یِم یَتھ شیٖشوٗ بانَس منٛز یِتھ کٔنۍ، یِم رسگول۔ وٕچھ حظ۔ تہٕ یَتھ چھِ أسۍ رس ملایی تہِ یِتھَے کٔنۍ بَناوان۔ سُہ کِتھ کٔنۍ چھِ بَناوان، سُہ چھُ مےٚ ہومُت ویٖڈیوَس منٛز۔ تہٕ وۄنۍ ترٛاوٕ بہٕ یہِ چاشنی، یہِ کھنٛڈٕ آب ییٚتھۍ پٮ۪ٹھٕ۔ أسۍ پٮ۪ٹھٕ ترٛاوہوس کۄنٛگہٕ پیوٗنٛت اوٚڑ اوٚڑ، سجاوہون اَمی سۭتۍ۔ تہٕ تیار چھِ سٲنۍ رسگُل۔ وٕچھ حظ، مَزٕدار۔ تہٕ وۄمید چھِ زِ تُہۍ بَنٲیِو یہِ تہٕ بیٚیہِ کھسِوٕ تۄہہِ یہِ پَسنٛد تہِ۔ تہٕ اِنشاء اللہ سَمکھو بیٚیہِ کینٛژھن مَزٕدار کھٮ۪ن چٮ۪نَن سۭتۍ۔ تُہۍ تھٲیزیو پَنُن خیال۔ بِہِو رۄبَس حوالہٕ۔ السلام علیکم۔